السلام علیکم پیارے بچو، آج میں چھٹی جماعت کے بچوں کو ایثار کا جذبہ کا آخری حصہ پڑھانے جا رہی ہوں۔ گوٚبرو، تۄہہِ پرنو مےٚ یہِ لیسن۔ اَتھ منٛز ٲسۍ واریاہ حصہٕ، یہِ چھُ اَسہِ اَمیُک ٲخری حصہٕ۔ یہِ چھِ تَس شخصہٕ سٕنٛز دٔلیٖل، یُس واریاہ أمیٖر تہٕ رٔیٖس اوس، یَس نہٕ پَنُن بَچہٕ اوس کینٛہہ، ییٚمۍ پَتہٕ منٛگتہٕ بَچہٕ اوٚن، تَمہِ پَتہٕ زاے أمِس پَنٕنۍ بَچہٕ۔ یہِ دٔلیٖل، یہِ پَرنو مےٚ پٔتمٮ۪ن حصَن منٛز، وٕچھو أسۍ یہِ برٛونٛہہ کُن۔ پَتہٕ گوٚو أمِس صحت خراب، پنٛنیو بَچو ژٔلۍ أمِس، تِم ٲسۍ غروٗر مغروٗر بَچہٕ، تِمَن منٛز اوس نہٕ کانٛہہ تمیٖز، تِم ٲسۍ نہٕ اَصٕل بَچہٕ کینٛہہ۔ تِمو ترٛٲے یِم أتی تہٕ پانہٕ گٔے۔ صحتَن تہِ کوٚر أمِس جواب، دولتَن تہِ کوٚر أمِس جواب۔ تہٕ ٲخٕر ٲسۍ أمِس دۄنوَے گُردٕ خراب۔ تہٕ لاسٹَس پٮ۪ٹھ دیُت یِمو اِشتِہارَس۔ اِشتِہار ییٚلہِ پَتہٕ أمۍ سٕنٛدۍ تٔمۍ نیٚچی پوٚر، یُس یِمو گَرٕ منٛز ژھٕنیٛاو کٔڑِتھ، یُس یِمَن منٛگتہٕ نیٚچوٗ اوس، سُہ پیوٚو یِمَن وٲتِتھ اور۔ تہٕ وٕچھو، اَمہِ پَتہٕ پَرو أسۍ باقی ہَن گوٚبرو۔ بسم اللہ الرحمن الرحیم۔ یہ وہی لوگ تھے جنہوں نے اسے اس زمانے میں وہ سب کچھ دیا تھا جو اسے اس وقت کوئی دینے والا نہ تھا۔ انہوں نے اس کے لیے کیا کچھ نہیں کیا تھا۔ پرانی یادوں نے اسے نڈھال کر دیا۔ وہ دو شخصیتیں جنہیں وہ ہمیشہ پوجتا رہا تھا، اب محض ہڈیوں کے ڈھانچوں کی شکل اختیار کر چکی تھیں۔ کچھ دیر بعد اس نے خود کو سنبھالا، پھر ڈاکٹروں سے مشورہ کرنے نکل پڑا۔ دوسرے دن عدنان کا آپریشن کر دیا گیا۔ زین نے اپنا ایک گردہ باپ کی نذر کر کے اس کی جان بچائی۔ وہ چاہتا تھا دولت کے بل بوتے پر ایک گردہ کسی سے حاصل کر سکتا تھا، لیکن ایک تو عدنان کی حالت اس قدر خراب ہو چکی تھی کہ ایک دن کا انتظار کرنا بھی خطرے سے خالی نہ تھا۔ دوسرے وہ اس سعادت کو ہاتھ سے جانے نہیں دینا چاہتا تھا۔ صحت یاب ہونے پر وہ ان دونوں کو اپنے ساتھ لے آیا۔ اس کی بیوی بڑی نیک دل خاتون تھی۔ اچانک اپنے ساس سسر کو گھر میں پا کر باغ باغ ہو گئی۔ زین نے اپنے چھوٹے بھائیوں کو بھی تلاش کر کے راہ راستہ پر لگا دیا۔ اپنے رسوخ سے انہیں اچھے عہدوں پر مامور کرایا اور یوں سب ہنسی خوشی دن گزارنے لگے۔ گوٚبرو، دَپان، ییٚلہِ عدنانَن یِہٕنٛز حالت وٕچھ تہٕ یہِ اوس سٮ۪ٹھاہ وَدان برٛژھان۔ اَمہِ پَتہٕ سنٛبھول أمۍ پَنُن پان کٔمۍ؟ زینَن۔ عدنانٕنۍ تہٕ شیٖبٕنۍ حالت وٕچھِتھ اوس یہِ سٮ۪ٹھاہ وَدان تہٕ برٛژھان۔ اَمہِ پَتہٕ سنٛبھول أمۍ پَنُن پان تہٕ کوٚر أمۍ پانَس منٛز اوس یہِ سونٛچان، دَپان، یِم چھِ تِم شخصیت زٕ، یِمو مےٚ کیٛاہ دیُت، سُہ ہیٚکہِ ہے نہٕ مےٚ کٕہٕنۍ دِتھ، تِکیٛازِ یہِ اوس یتیٖم بَچہٕ اَکھ، یہِ پوٗل یِمو۔ تہٕ یِمَن دۄہَن اوس نہٕ یِمَن بَچہِ کِہیٖنۍ۔ أمِس پیٚیہِ یِم پرٛانہِ کَتھ یاد، دوٚپُن، یِم چھِ تِم زٕ شخصیت، یِمَن بہٕ ہمیشہِ اوسُس دَپان، بہٕ روزٕ ہا یِمَن، یِہٕنٛز عبادت کَران، یِمَن سجدٕ کَران۔ یِم چھِ آز روٗدۍمٕتۍ، ییٚلہِ أمۍ وٕچھ، اَمہِ ساتہٕ چھِ صرف یِم روٗدۍمٕتۍ أڈجَن ہٕنٛز سۄ ڈانٛچہٕ اَکھ۔ تہٕ أمۍ سنٛبھول پَنُن پان، أمۍ کوٚر پنٛنِس پانَس سۭتۍ مَشوَرٕ کہِ نہ، وۄنۍ پَزِ نہٕ مےٚ سونٛچُن کینٛہہ، مےٚ پَزِ وۄنۍ یِہٕنٛز زِندگی بَچاوٕنۍ۔ تہٕ یہِ درٛاو تہٕ کوٚرُن ڈاکٹرَن سۭتۍ مَشوَرٕ۔ دوٚیمہِ دۄہی کَرنو أمۍ پنٛنِس مٲلِس عدنانَس آپریشَن تہٕ دِتنَس پَنٕنۍ بَکوَٹ۔ تہٕ دَپان، یہِ ہیٚکہِ ہے، اَمہِ ساتہٕ أمِس ٲس ییٖژاہ دولت أمِس نِش، یہِ ہیٚکہِ ہے مٔلۍ ہٮ۪تھ۔ مگر عدنانٕنۍ حالت ٲس ییٖژاہ خراب کہِ یہِ ہیٚکہِ ہے نہ اَکھ دۄہ تہِ کٔڑِتھ۔ تہٕ دوٚیِم چیٖز سَمٕجھ أمۍ کہِ بہٕ ہٮ۪کہٕ ہا کینٛہہ، یِمو میٛانہِ خٲطرٕ یوٗتاہ کوٚر، بہٕ تہِ کَرٕ ہا کانٛہہ یِہِنٛدِ خٲطرٕ کینٛہہ واپَس یِمَن، تہٕ مےٚ تہِ میلہِ ہے سکوٗن ہیوٗ۔ أمۍ زون یِہوٚے غنیٖمت کہِ بہٕ دِمہٕ أمِس پَنٕنۍ اَکھ بَکوَٹ۔ دَپان، ییٚلہِ أمِس دیُت، یہِ ہسا گوٚو صحت یاب، یہِ گوٚو بالکل ٹھیٖک۔ تُلۍ أمۍ تہٕ یِم دُشوَے، مول تہِ تہٕ موج تہِ، تہٕ نیوٗن پَنُن گَرٕ۔ تہٕ یُتھُے یہِ گَرٕ وٲتۍ، أمۍ سٕنٛز یُس زَنان ٲس، کَس سٕنٛز؟ زینٕنۍ زَنان یُس ٲس، یہِ ٲس واریاہ نیک دِل، یہِ ٲس واریاہ نیک خاتوٗن۔ تہٕ أمۍ ییٚلہِ اچانک پَنُن ہَش تہٕ ہیوٚہَر وٕچھ پنٛنِس گَرَس منٛز، یہِ گٔے واریاہ خۄش۔ تہٕ اَمہِ پَتہٕ درٛاو زین، ژھٲنٛڈِن پَنٕنۍ یِم تِم بٲے زٕ، یِم أمۍ یِم آوارٕ بٲژ یِم درفہٕ درَے ٲسۍ، تہٕ أنِن یِم پَنٕنۍ بٲے زٕ تہٕ لٲگِن پنٛنِس رسوٗخَس پٮ۪ٹھ، لاگنٲیِن یِم اَصٕل پوسٹَن پٮ۪ٹھ مُلٲزِم۔ اَمہِ پَتہٕ روٗدۍ یِم ہسا اَصٕل پٲٹھۍ خۄش تہٕ خۄشحال پٲٹھۍ زِندگی گُزاران۔ اچھا بَچو، اللہ حافظ۔